ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ سدا بہارُک ٹیٖم، یِم زن تۄہہِ وقتاً فوقتاً کینٛہہ پروگرام چھُ ہاوان، کینٛہہ جایہِ چھُ ہاوان، کینٛہہ صحت افزا مقامات چھُ ہاوان، کینٛہہ دینی درسگاہن ہُنٛد پروگرام یا زیارت پروگرام چھُ أسۍ ہاوان، یا کٔشیٖرِ ہٕنٛز کینٛہہ بہتریٖن جایہِ یِم تۄہہِ أسۍ ہاوان چھِ۔ تہٕ آز کرناوو أسۍ تعارُف ویجبیارِ کِس أکِس نامور مشہوٗر محمد مقبوٗل وٲر صٲبَس سۭتۍ، زِ محمد مقبوٗل وٲر صٲب روٗبروٗ پرٛژھو أسۍ أمِس، وٲر صٲب کَتہِ چھُ روزان اور یِمن کَتہِ پٮ۪ٹھ گوٚو یہِ شروٗع شعر و شٲعری سۭتۍ چھِ یِم وابستہٕ، تہٕ یہِ کَتہِ پٮ۪ٹھ گٔے یِم، کَتہِ پٮ۪ٹھ گوٚو اَمیُک شوق تہٕ یہِ۔ محمد مقبوٗل وٲر صٲبَس سۭتۍ سۭتۍ چھِ اَسہِ مِسکیٖن صٲب تہِ، یہِ چھُو تُہۍ زانان، ییٚمۍ سٕنٛدۍ واریاہ پروگرام آیہِ یَتھ چینلہِ پٮ۪ٹھ۔ بہرحال، یہِ تہِ چھُ یَتھ مجلِسَس اندر موٗجوٗد، تہٕ أسۍ پرٛژھو محمد مقبوٗل وٲر صٲبَس زِ یہِ شعر و شٲعری، یِم چھِ کینٛہہ کِتاب تہِ پننہِ لیٚچھمٕژ کینٛہہ، تہٕ یِم کر پٮ۪ٹھ گٔے اَتھ سۭتۍ حظ یہِ وابستہٕ؟ یِمن تہِ پرٛژھو وٲر صٲبَس۔ محمد مقبوٗل وٲر صٲب، السلام علیکم۔ مقبوٗل صٲب، اَسہِ ؤنۍتو زِ تۄہہِ کر پٮ۪ٹھ حظ گوٚو، کتہِ پٮ۪ٹھ گوٚو یہِ شعر و شٲعری سۭتۍ وابستہٕ؟ اَسہِ اوس یہِ مادری حساب، اَسہِ ٲس موج، یۄس زن یِمن جان بُزرگن نِش وۄتھان تہٕ بیٚہوان ٲس۔ بہٕ اوسُس سٮ۪ٹھاہ لۄکُٹ بچہٕ تِمن دۄہن۔ تہٕ پتہٕ اوسُس مٔنٛزۍ مٔنٛزۍ کُنہِ ساتہٕ بہٕ تہِ گژھان۔ اَسہِ اوس یہِ بُزرگا یِوان سرینگرٕ پٮ۪ٹھ عبدالاحد زرگر۔ عبدالاحد زرگر ییٚمہِ ساتہٕ ویجبیور ٲسۍ کھسان، بنڈار ٲسۍ ییٚتہِ لاگان، دۄن ترٛٮ۪ن دۄہن اوس آسان محفل۔ أسۍ ٲسۍ تَتھ محفلہِ منٛز گژھان، مول موج تہِ اوس گژھان تہٕ أسۍ بچہٕ تہِ ٲسۍ گژھان۔ أتی گوٚو یہِ ذہن گٮ۪وُن بوزُن یا یہِ شعر وَنٕنۍ یا یِم چھِ بُزرگ، یہِ ہیوٚچھ اَسہِ بچپن پانہٕ پٮ۪ٹھ أتی وارٕ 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 وارٕ، یہِ کیٛاہ چھِ یِم اَتہِ کران۔ توٚتام زانہٕ ہاوٕے نہٕ تہِ کیٛاہ گوٚو۔ پتہٕ ییٚمہِ ساتہٕ وارٕ وارٕ أسۍ اَتھ ماحولس منٛز مٲلِس تہٕ ماجہِ ہٕنٛدۍ دستہٕ گٔے تہٕ اَسہِ تہِ ہیوٚت کیٛاہ تامَتھ اَتھ منٛز ہنٛگ تہٕ منٛگ یِہوٚے ماے ہِش گنٕنۍ اَمِچ۔ واریاہَس وقتَس بوٗزۍ اَسہِ تٔمۍ سٕنٛزِ محفلہٕ ویجبیٲرِس منٛز۔ تہٕ اَسہِ اوس آسان یہِ ذہنَس منٛز، وۄنۍ چھُ بنڈار احد صٲبُن تہٕ وۄنۍ چھُ اور گژھُن۔ تہٕ أسۍ ٲسۍ گژھان یِمن دۄہن، دۄن ترٛٮ۪ن دۄہن اوس آسان اَتہِ چلان تہٕ ترٛٮ۪نؤنی دۄہن ٲسۍ آسان مول موج یَپٲرۍ۔ یوٚتام اَتہِ مےٚ یہِ ذہنَس منٛز ژاو، فقیٖر کیٛاہ گوٚو، طٲلب کیٛاہ گوٚو، تہٕ أسۍ ٲسۍ پتہٕ اورٕ بچہٕ نیران لۄکٕٹۍ لۄکٕٹۍ پانہٕ ؤنۍ ہمسِن۔ پتہٕ ٲسۍ أسۍ یہِ بنڈار مۄکلِتھ بیٚہوان کُنہِ جایہِ وانہٕ پینٛجہِ پٮ۪ٹھ۔ لاگان ٲسۍ أسۍ تتٮ۪ن پنُن یِہوٚے دۄہراوُن یہِ اَسہِ بوٗزمُت اوس آسان۔ ٲسۍ چلاوان یِہوٚے کار۔ واریاہ وقتا گوٚو، باسان قریب قریب 20 وُہُر، 25 وُہُر، ییٚمہِ ساتہٕ مےٚ پتہٕ یہِ ذہنس منٛز آو، یہِ شٲعری کیٛاہ چھِ یِم کران، یہِ کِتھ پٲٹھۍ، یہِ کیٛاہ دٔلیٖل۔ تہٕ بُزرگ اوس یہِ احد صٲب، اَہَنٛدِ دستہٕ گوٚو نظرِ نِدا خبر کیٛاہ۔ بیٛاکھ فقیٖرا اوس اَسہِ ویجبیٲرِس منٛز، تٔمِس تہِ اوس احد صٲبٕے ناو۔ ہُمِس ٲسۍ وَنان ملنگ عبدالاحد، ہُمِس ٲسۍ وَنان احد صٲبِ زرگر۔ یُس ملنگ عبدالاحد اوس، یہِ اوس آسان وُریانٕے کوچس منٛز بِہِتھ۔ بہٕ اوسُس تِمن دۄہن یِوان، مےٚ ٲس ماس تھانس نِش بسان۔ بہٕ اوسُس تٔمِس یِوان دۄد ہٮ۪تھ۔ یہِ احد صٲب اوس، ییٚمہِ ساتہٕ مےٚ اِرادٕ اوس آسان گرے کوٚرمُت، بہٕ نِمہٕ أمِس کیُتھ دۄد۔ یہِ اوس نہٕ تَمہِ دۄہ منٛگان کِہیٖنۍ۔ ییٚمہِ دۄہ نہٕ مےٚ أمِس کیُتھ اوٚنمُتُے اوس آسان، مےٚ اوس پٮ۪وان ہوٚتھۍ دۄدَس نٮ۪صبا نٮ۪صٕب کَرُن، أمِس دیُن گۄڈٕ اَکھ پیٛالہٕ۔ اوسُس بہٕ اَتے پٮ۪ٹھ اَتھ زیرِ منٛز، اَتھ لٲنہِ منٛز۔ گژھان وارٕ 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 وارٕ، از طرفہِ خۄدا۔ پانہٕ چھُنہٕ مےٚ پوٚرمُت ووٚرمُت کینٛہہ، گرِکۍ ٲسۍ مےٚ وَنان، "ژےٚ چھُ ترٛٲومٕتۍ اوسُکھ ژٕ پَرُن۔" مگر مےٚ چھُ پَرُن ترٛوومُت۔ تہٕ تِہنٛدِ وننہٕ کِنۍ ترٛیٚیمہِ منٛز۔ ترٛیٚیمہِ پٮ۪ٹھے چھُس بہٕ لوٚگمُت دُنیہکِس کارس سۭتۍ مٔزوٗرۍ۔ تِمن دۄہن ٲسۍ بٔڑِس مٔہنِوِس رۄپے دۄہس مٔزوٗرۍ، تہٕ بہٕ ییٚلہِ درٛاوُس، مےٚ ٲسۍ دِوان 60 پونٛسہٕ، 40 پونٛسہٕ یا 60 پونٛسہٕ۔ ژھُنمُت چھُ مےٚ پرُن ترٛٲیِتھ أتنٕے۔ لوٚگُس بہٕ أتھۍ کارس سۭتۍ، وارٕ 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 اوسُس مٔزوٗرۍ منٛزٕے پھٔسِتھ۔ مٔزوٗرۍ کران کران مٔزوٗرۍ منٛزٕے، ییٚمہِ ساتہٕ کُنہِ جایہِ مٔزوٗرۍ کُٹھِ پہن پٮ۪وان ٲس، اتٮ۪ن اوسُس بہٕ، گوٚب ٲس آسان مٔزوٗرۍ، بہٕ اوسُس پران اتٮ۪ن لا الہ الا اللہ، لا الہ الا اللہ۔ یہِ گوٚو مےٚ در جذب روحس منٛز۔ لا الہ الا اللہ۔ أتھۍ سۭتۍ پکان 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 واتان واتان یوٚتانٮ۪تھ گوٚو برونٛٹھ برونٛٹھ بنی آدم پکان پکان۔ اکھ وقتا ووت، بہٕ چھُس بِہِتھ پننہِ جایہِ، بہٕ چھُس أکِس جایہِ بِہِتھ، خبر کیٛاہ آو میٲنِس ذہنس منٛز۔ مےٚ پوٚر اتٮ۪ن ہنگتہٕ منگے شعر اکھ۔ وٕنکٮ۪ن چھُنہٕ سُہ مےٚ یاد پٮ۪وان سُہ شعر۔ تہٕ یہِ گوٚو مےٚ وۄنۍ پانس سۭتۍ نیٖر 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 وتہِ وتہِ اوس یہِ دِلہٕ منٛزٕے۔ وتہِ وتہِ، آ، یہِ اوس مےٚ دِلہٕ منٛزٕے پانس سۭتۍ وتہِ وتہِ۔ پتہٕ ووتُس بہٕ لاسٹس، لوٚگُس بہٕ مُلٲزِم 86 منٛز۔ 86 منٛز اوسُس بہٕ یتھ باغس منٛز، ییٚتہِ باغس منٛز ایز ڈیلی ویجر کران۔ اتہِ اوس اَسہِ یارا اکھ، سُہ اوس پٹھوٲرۍ ٹریننگ کٔرِتھ، مگر سُہ اوس کران فلوریکلچرس منٛز ڈیلی ویجر کٲم۔ یہِ چھُ ڈیلی ویجرٕے سۭتۍ بِچور، بہٕ تہِ چھُس أتی ڈیلی ویجر کٲم کران۔ یہِ چھُ کران یِم ژۄدٮ۪ن وۄدٮ۪ن یہِ تھل ول آب ساران۔ بہٕ تہِ چھُس أمِس اتھ آبس مُتعلق تہِ ونان، تھٔج مُتعلق تہِ ونان، کھننس مُتعلق تہِ ونان۔ أمۍ دوٚپ مےٚ اَکہِ دۄہ، دوٚپُن، "ژٕ اَنکھ نا کٲپی بیٚیہِ قلم، یہِ ژٕ ونان چھُکھ، بہٕ دِمے یہِ لیکھِتھ۔" دَپان، "یہِ کیٛاہ لیکھِ؟ بہٕ کیٛاہ چھُس ونان تہٕ یہِ کیٛاہ لیکھِ؟ بہٕ نَے کِہیٖنۍ ونان، یہِ کیٛاہ لیکھِ بہٕ؟" لیکھان لیکھان یوٚتام یہِ گوٚو، أمۍ دِژ مےٚ غزلہٕ 100 لیکھِتھ۔ ییٚلہِ أمۍ یہِ کٲپی ہیٚژ تیار کرٕنۍ، مےٚ دوٚپ دِلس پنٕنۍ، دوٚپُن، "نہ، یہِ مہٕ دِ أمِس اَتھِ یہِ کٲپی وۄنۍ کینٛہہ، یہِ رَٹھ ژٕ پانس منٛز۔" سُہ تہِ اوس بِچار رُت، اللہ تعالیٰ ہن کوٚرمُت، سُہ چھُ آز نٲیِب تحصیلدار۔ دوٚپُن، "ہے، یہِ رَٹھ سا کٲپی پانس نِش، یہِ ہسا چھِ ضروٗرت، تھاو سا ژٕ۔" وارٕ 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 اَتہِ کٲم کران کران اوسُس بہٕ ہوٚتہِ وانس نِش پننِس تہِ آسان صُبحن شامن مٔزوٗرۍ۔ تتٮ۪ن تہِ اوس بیٛاکھ نفر، سُہ تہِ آو، دوٚپُن، "نتہٕ ژٕ چھُکھ خبر کیٛاہ ونان، یہِ تھاوے بہٕ لیکھِتھ، اہن سا مےٚ نِش ہے چھے توتہِ۔" لوگ تٔمۍ تہِ تارُن۔ توٚتام تاران تاران بہٕ تہِ گوس نہٕ بنٛد زانٛہہ۔ ہنٛگتہٕ منٛگے ٲسۍ مےٚ تہِ یِمن دِوان ٲسۍ لیکھِتھ۔ یوٚتام اکھ اکھ کٲپیا گٔے بنان، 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 بنان۔ اوترٕ کِس دمس تام اوسُس بہٕ یہِ ژھۄپہٕ کٔرِتھٕے۔ گٔیوس بہٕ واریاہن نِش، یہِ کٔرِو تو برونٛٹھ کُنتھ درٕج۔ درٕج۔ بہٕ گٔیوس ریڈیو کشمیٖرس۔ مےٚ آیہِ تَتہِ تِمو دیُت نہٕ توجہ کینٛہہ۔ نہ، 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 کِہیٖنۍ نہٕ۔ ییٚمۍ سۭتۍ دیُت، تٔمی روٚٹ پانَس نِش تہٕ مۄکلیو اَپُز۔ واپس دیُت نہٕ۔ مثلاً ڈسٹ بِنس منٛز۔ آ، ڈسٹ بِنس منٛز نہٕ، مطلب تِمو پھیُر سُہ۔ اچھا، اچھا، اچھا۔ تِمو دیُت تَتھ پَنُن۔ اچھا، اچھا۔ آ۔ پَنٕنۍ تَگان۔ پَنُن۔ سُہ کھیوٚو تِمو پانہٕ۔ اچھا، اچھا۔ اوترٕ کوٚر مےٚ یِتھَے پٲٹھۍ، دوٚپمَو نہ، بہٕ درٛاس باغہٕ منٛز نٮ۪بر، نیٚبرٕ کَنہِ ٲسۍ نفر زٕ ژور بِچار، تِموٕے ووٚن مےٚ، "او، یہِ وَن۔" پَتہٕ چھِ تِموٕے ویٖڈیوَس پٮ۪ٹھ۔ لہذا تَنہٕ پٮ۪ٹھ چھُسَے بہٕ وۄنۍ دِوان وۄنۍ ٹُکھا ٹُکھا أتھۍ۔ مطلب، کِتابہِ ہٕنٛز شکل دِژٕن اَتھ۔ وۄنۍ چھَنہٕ مےٚ نِش واریاہ لیکھِتھ، اَکھ کانٛہہ چھُنہٕ لیکھِتھ، مگر مےٚ بَنٛد۔ بہٕ چھُس یِتھَے پٲٹھۍ تھاوان۔ آسہِ تہِ کینٛہہ، سُہ گٔے راے۔ اَتھ چھِ کِتابہِ ہٕنٛز شکل گژھان، تاکہِ ویٚجبیٛارِ کٮ۪ن لوٗکَن مےٚ چھُ جناب محفِل منٛز أکِس جایہِ أکۍ بٔڑۍ بارٕ ؤکیٖلَن ووٚنمُت، سُہ مورُکھ پَتہٕ بِچار گولہِ سۭتۍ، ڈار صٲب دربارِ۔ تٔمِس جناب کٔرٕکھ پتہٕ کٲم، سُہ ییٚلہِ گُزریو، تٔمی چھُ مےٚ جنت گارن ووٚنمُت، دوٚپُن، اگر ژےٚ یہِ لیوٚکھمُت پنُن، ستن زٔمیٖنن تل تہِ تھاوَکھ کھٔٹِتھ۔ رۄبہٕ سٕنٛز چھِ یہِ تِژھ حکمت، ژےٚ کَڑی اَتھ پانے وقت نوٚو۔ ژٕ مہٕ کر یہِ ضایع، ژٕ مہٕ نیاوناو یہِ لُکن۔ لہذا مےٚ تہِ کٔر پتہٕ ژھۄپہٕ۔ وۄنۍ ییٚلہِ اوترٕ پٮ۪ٹھ یہِ کتھ گٔے نٮ۪بر کُن، مےٚ دوٚپ وۄنۍ بہتر چھُ وۄنۍ اَتھ کتھِ واش کڑُن۔ چھُس بہٕ أتھۍ سۭتۍ وٕنکیٚنس آز اَمی۔ محترم مقبول صٲب، اَسہِ ؤنۍتو کینٛہہ، أسۍ تہِ سامعیٖن چھِ یژھان بوزُن کینٛہہ زِ کیٛاہ چھُ تۄہہِ لیوٚکھمُت، مطلب یِم شعر۔ مقبول صٲب اوس وُنہِ وَنان، فرماوان اوس، أسۍ ہسا ٲسۍ گژھان زرگر صٲبنِس دفترس منٛز، پتہٕ ٲسۍ کران تتہِ بنڈارٕ ونڈارٕ، تہٕ گٔے بیٚیہِ اکھ نظرا بیٚیہِ۔ ییٚمہِ نظرِ کِنۍ اللہ تعالیٰ ہن أہنٛدِس بدنس تہِ معرفتُک اکھ آبا بوٚر۔ معرفت چھِ ونان کتھِ، کتھ چھِ اکھ۔ وۄنۍ چھُس ناو وہاب صٲب ونو سا، زرگر صٲب ونو سا، شمس صٲب ونو سا، لس صٲب ونو سا، مگر کتھ چھِ بِذٲتی اکھ، یہِ چھُ لچھُن۔ کیازِ دپان، أکِس جایہِ چھُ لیوٚکھمُت، مےٚ اوٚن شیطان، مےٚ کوٚرُس دم، مےٚ اوٚن شیطان، مےٚ کوٚرُس دم، بٔے چاونووہس آبِ زم زم، مےٚ ییٚتہِ بہرٕچ پٲدٕ کٔر شان، مےٚ نِش زِندٕ گوٚو نوٗرِ نوٗران، مےٚ نِش عاشقن تہٕ عٲرفن۔ یہِ چھُنہٕ زرگر صٲبُن اولاد، یہِ چھُ سون اولاد۔ اگر أمِس سون خوٗن تہِ لگہِ، أسۍ چھِ کوٗشِش کران، بار بار چھِ أسۍ کوٗشِش کران کہِ کانٛہہ عاشق ٲسِن، کانٛہہ عٲرف ٲسِن، کانٛہہ غوث ٲسِن، أسۍ چھِ خۄداے، أسۍ چھِ رسوٗل پٲدٕ گوٚو بدنس۔ اے بار خۄدایا، سون خوٗن لٔگِن تِمن۔ کیازِ یِم گٔژھۍ کامیاب گژھٕنۍ، یِہُنٛد کامیاب ٲسۍ سٲنۍ رونقی۔ کیازِ بُلبُلس چھُ تیٚلہِ اعتبار، ییٚلہِ بُلبُلس باغس آسن پوش۔ تُلر نیرِ تیٚلہِ ماچھ بناونہِ، ییٚلہِ تٔمِس باغس آسن پوش۔ تٔتھۍ وَنان شمس صٲب أکِس جایہِ دَپان، جویہِ منٛز چھُے ؤسِتھ آگر وُنہِ، یہِ آگُر کَمہِ نِش درٛاو؟ یِتھَے پٲٹھۍ چھُ یۄس حظ اَسہِ اَمہِ وِزِ محمد مقبوٗل، مےٚ اوس نہٕ اَتھ سۭتۍ مُداخلہ کینٛہہ، مگر یہِ گوٚو مےٚ پنٛنہِ جایہِ، یہِ چھُ بِچارٕ دَنٛد ٹوٗٹھی وَنان، مےٚ ہسا دَپیو أکِس، ژٕ کر سا یِتھ پٲٹھۍ، ژٕ کر سا یِتھ پٲٹھۍ۔ یَتھ چھُ وٕنکیٚس حظ یِم حرف بدلاوان۔ یَتھ چھِ یِم لیٚکھُت لگاوان پَنُن۔ ییٚلہِ زَن ڈایریکٹرن پَے چھُ، ییٚلہِ زَن چیف سیکرٹریَن پَے چھُ، بۄنہٕ پٮ۪ٹھٕ ہیوٚر تام یِم چھِ کُنہِ جایہِ گژھان، پَتہٕ بَناوان تٔتھۍ بدل پاٹھ۔ مگر ژَکہِ چھِ کَتھ اَکٲے، اَکے کُلہِ منٛز درٛاے لنٛگ تہِ، لنٛگن درٛاے لنٛجہِ، لنٛجن درٛاو مٮ۪وٕ۔ یہِ چھُ کُل تہٕ کُنُے۔ بِذٲتی چھُ وٕچھُن یہِ کَتہِ آو۔ اگر نیام صٲبن ووٚن، اگر زرگر صٲبن ووٚن، اگر راسہٕ صٲبن ووٚن، اگر شمس صٲبن ووٚن، اگر وہاب صٲبن ووٚن، اگر ہُہ بیٛاکھ نیام صٲب تٔمۍ ووٚن، اگر زن لس صٲب ووٚن اسلام آباد، مگر یہِ چھُ، اتھ چھُ آگُر۔ کتھ چھُ کُنہِ۔ وۄنۍ چھُ اکھ اکہِ طریٖقہٕ اپساوان، بیٛاکھ چھُ بیٚیہِ طریٖقہٕ اپساوان۔ تہٕ بہر صورت چھُس أمِس کران سٮ۪ٹھاہ، سٮ۪ٹھاہ اللہ تعالیٰ کٔرِن أہنٛدِس خانس تہِ آباد، أہنٛدِس گرس تہِ آباد۔ اگر أہُنٛد یہِ معرفت یُس أمۍ لیوٚکھمُت چھُ، اگر سُہ أمِس ضروٗرت پیوٚو بازر کڑنُک، انشاءاللہ رحمان، انشاءاللہ رحمان، تتھ گژھن یِمن نِش یہِ نِیہِ، تِم گژھن تتھ قدر کرٕنۍ کہِ یہِ چھُ کٲشُر قرآن۔ یہِ چھُنہٕ ہُہ، تِم چھِ دَپان، یہِ چھُ گٮ۪وُن۔ یہِ چھُنہٕ گٮ۪وُن۔ یہِ اَتھ یِمن چھُنہٕ تَگان بِذٲتی وٕچھُن۔ یہِ چھُ کٲشُر قرآن۔ یہِ چھُ علمدارِ مُلکِ کشمیٖرن ووٚن کٲشُر قرآن۔ یِتھَے پٲٹھۍ چھِ یِم، اَتھ چھُ آسان قرآنَس سۭتۍ جوڑ، اَتھ چھُ آسان شریعتَس سۭتۍ جوڑ، اَتھ چھُ آسان طریٖقَس سۭتۍ جوڑ، اَتھ چھُ آسان حقیٖقتَس سۭتۍ جوڑ۔ یہِ چھُنہٕ آسان لۄکٕٹ کَتھا کینٛہہ۔ تہٕ بہر صورت، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ آباد، أمِس تہِ آباد۔ یہِ چھُ میٛانہِ طرفہٕ مُبارک۔ یہِ سَمکھیو مےٚ ییٚتہِ یجبیٲرِس منٛز۔ تہٕ بہٕ اوسُس أکِس سایلَس نِش بِہِتھ، تہٕ یہِ تہِ آو توٚتَتھ، تہٕ مےٚ گٔے دِلَس سٮ۪ٹھاہ خوشی۔ وآخر دعوانا۔ یِم ٲسۍ غلام نبی مسکیٖن صٲبَن یہِ تۄہہِ فرموو کینٛژھا، تہٕ اَمہِ پَتہٕ وَنو أسۍ محمد مقبوٗل وٲد صٲبَس زِ یِمو لیوٚکھمُت چھُ، یہِ یِمَن دِلہٕ منٛز ووٚتھمُت چھُ، ییٚمہِ پٮ۪ٹھ یہِ تِم بوزناوَن تَمہِ پَتہٕ۔ محمد مقبوٗل صٲب، وٲد صٲب بوزناوَن کینٛہہ بند یِم یِمو لیکھمٕتۍ چھِ۔ چلو حظ، محمد مقبوٗل صٲب۔ بہٕ چھُس پننہِ محفلہِ منٛز عرض کران یِمن پننٮ۪ن ہمراہن، پننِس وۄستادس برونٛٹھ کنٮ۪تھ۔ بہٕ ونو تۄہہِ کلام، ییٚمیُک ناو چھُ مےٚ تھوٚومُت آدم۔ اتھ چھِ بنی آدمس پننِس پانس منٛز سٲر کرنٕچ ضروٗرت۔ مےٚ چھُ اتھ غزلس تھوٚومُت ناوٕے وجوٗدِ آدم۔ لہذا کرٕ بہٕ یہِ عرض۔ وجوٗدِ آدم کیٛاہ چھُ شوٗبان؟ بٕے بٹہٕ، بٕے سِکھ، بٕے مُسلمان۔ بٕے پران گرٛٮ۪تھ گیٖتا تہٕ قرآن۔ بٕے بٹہٕ، بٕے سِکھ، بٕے مُسلمان۔ مے دِژ دِلہٕ سۭتۍ مسجدِ بانگ۔ مے دِژ عشقہٕ سۭتۍ بجلی ٹانگ۔ مے وٲے گھنٹی ووٚتھ بھگوان۔ بٕے بٹہٕ، بٕے سِکھ، بٕے مُسلمان۔ ہیرٕ ییٚلہِ بۄن تٔمۍ روح ترٛوونس، ہیرٕ ییٚلہِ بۄن تٔمۍ روح ترٛوونس، لنجہِ لنجہِ بۄن تٔمۍ پھِرنوونس۔ ہر لنجہِ مے آو آزماوان۔ بٕے بٹہٕ، بٕے سِکھ، بٕے مُسلمان۔ وٲژ مقبوٗل عٲرفانٕچ کتھ، چھے شمع عاشقن چھِس کران گتھ۔ پونپُر بٔنِتھ روز گتھ ماران۔ بٕے بٹہٕ، بٕے سِکھ، بٕے مُسلمان۔ آفریٖن۔ یہِ چھُ واریاہ شُکُر گُزار مقبوٗل صٲبٕنۍ، یِمو دیُت اَسہِ وقت، یِم آیہِ یوٚتَن، یِہُنٛد تشریٖف۔ أسۍ چھِ أہٕنٛدۍ تہِ شُکُر گُزار، أسۍ چھِ مِسکیٖن صٲبٕنۍ تہِ واریاہ شُکُر گُزار کہِ یِہُنٛد تشریٖف، یِمَن وٲتۍ واریاہ کال حظ ییٚتھی۔ اور بیٚیہِ چھُ بیٛاکھ اَسہِ اَکھ صٲحِب یُس زَن اَصٕل ییٚمیُک اَکھ ممبر چھُ اَمہِ چینلہِ ہُنٛد، سدا بہار سرتاج احمد، یُس زَن اَتھ چلاوَن وول، تٔمِس چھُ سرتاج احمد ناو۔ چھُ واریاہ بوٚڑ ٹیٖم، أسۍ چھِ أہٕنٛدۍ تہِ شُکُر گُزار۔ تہٕ یہِ گژھِ سبسکرایب۔ اَسہِ چھُ یُس اَصٕل صٲحِب، اَسہِ چھُ یُس زَن سوال جواب چھُ کران، یِمَن چھُ گۄلاب خان ناو، یِم چھِ سرینگرٕ حظ روزان۔ اور بیٚیہِ چھُ اَسہِ یَتھ زَن ناو چھُ چینلہِ سدا بہار سرتاج احمد، أمِس چھُ سرتاج صٲب ناو، یِمَے چھِ اَتھ ہینڈل کران، ایڈِٹِنٛگ ویڈِٹِنٛگ، باقٕے یُس زَن میوٗزِک ایڈ چھُ اَتھ گژھان، سورُے یِمَے حظ کران۔ أسۍ چھِ أہٕنٛدۍ تہِ واریاہ شُکُر گُزار۔ اللہ تعالیٰ دِیِن یِمَن اَتھ اجرِ عظیٖم، اَصٕل جزا دِیِنکھ۔ اَصٕل چھُ سورُے یُس زَن عملن ہُنٛد دارومدار چھُ، سُہ چھُ نیتن پٮ۪ٹھ۔ اگر نیت درست آسہِ أکِس اِنسانس تہٕ میانہِ ذٔریعہٕ گژھِ قومس نفع فٲیدٕ واتُن، تہٕ تیٚلہِ چھُ سرتاج صٲب تہِ واریاہ اَصٕل خدمت کران۔ کیازِ یِم چھِ واریاہن غریٖبن نِش تہِ گژھان، تِہُنٛد ویٖڈیو کران اپلوڈ، پتہٕ چھُ تِمن مدد گژھان تَمہِ ذٔریعہٕ۔ اور وٕنکیٚن آیہِ یِم اَسہِ نِش، یِم زَن مہمان چھِ سٲنۍ خصوٗصی مہمان، مقبوٗل صٲب، تۄہہِ بوٗزوٕ تہِ اُہُنٛد کینٛژھا شعر و شٲعری تہِ بوٗزوٕ تۄہہِ۔ تہٕ وٕنہِ چھَنہٕ یِمو اَتھ کِتٲبی شکل دِژمٕژ کِہیٖنۍ تہِ حظ۔ تہٕ چوٗنٛکہِ یِم چھِ، یُس زَن یَتھ چھِ وَنان ویٚچھِ بیور، بنڈپورِکۍ چھِ یَتھ وَنان ویٚچھِ بیور، یا اَصٕل چھُ یَتھ ناو، اور وۄنۍ یُس زَن لیکھان چھِ أسۍ کاکدَن پٮ۪ٹھ بِجبِہاڑا، اِنٛگلِش پٲٹھۍ چھِ یِوان لیکھنہٕ بِجبِہارا۔ بہرحال، یہِ چھُ سٲنِس نزدیٖکٕے یِمَن علاقَن منٛز، کٔشیٖرِ منٛز اَکھ علاقہٕ۔ اور یَتھ مُتعلِق زَن پرٛون چھُ، برونٛٹھ پٮ۪ٹھٕے اوس ییٚتہِ علم واریاہ زیادٕ، لیکِن چوٗنٛکہِ وۄنۍ وٕنکیٚن چھُ مٲدیاتُک دور، سُہ چھُ پَتہٕ ہر کُنہِ چیٖزَس یَتھ پٮ۪ٹھ محنت گژھِ زیادٕ، سُہ چیٖز شِشتٕرَس پٮ۪ٹھ آیہِ محنت کرنہٕ، شِشتٕر لوٚگ آسمانَس منٛز وٕڑنہِ۔ تِتھَے کٲٹھۍ کٔر محنت، غٲرو کٔر محنت، تِمو کٔڑۍ قرآنِ پاک منٛز واریاہ رٕتۍ رٕتۍ چیٖز، لیکِن یِہُنٛد اوس، تِمو کوٚر نہٕ اَتھ پٮ۪ٹھ تیٖژ محنت کِہیٖنۍ تہِ، اَمہِ موٗجوٗب گٔے أسۍ پَتھ پَتھ حظ۔ لیکِن الحمدللہ اَتہِ چھِ وٕنہِ تہِ چھِ یَتھ منٛز واریاہ افراد یِم زَن شعر و شٲعری چھِ کران۔ چوٗنٛکہِ یِتھ کٲٹھۍ یِمن علاقن منٛز چھِ واریاہ شٲعر یِم زَن مشہوٗر معروٗف چھِ۔ مقبوٗل صٲبن چھَنہٕ وٕنہِ اَتھ کِتٲبی شکل دِژمٕژ کِہیٖنۍ تہِ۔ مقبوٗل صٲبُن وَنُن چھُ یی کہِ یِمو مےٚ دِژیو کینٛژن اَتہِ، لیکِن تِم چھِ پَتہٕ تَتھ تخلص کران چینج، ناو کران چینج شعرس منٛز، یُس زَن اگر ییٚتٮ۪ن زَن مقبوٗل صٲب اوس اَنُن ناو اُہُنٛد اَنُن، تِم چھِ اَنان بدل بدل تَتٮ۪ن۔ بہرحال، اَتھ گژھِ نہٕ گڑبڑ حظ کَرُن کینٛہہ، یہِ چھِ کٲنٛسہِ ہٕنٛز محنت آسان۔ شُکُر گُزار مقبوٗل صٲبٕنۍ، تِہُنٛد تشریٖف۔ سٮ۪ٹھاہ یِم واریاہ، یِمن زَن چھِ اللہ تعالیٰ ہن انکسٲری عطا کٔرمٕژ، واریاہ نرمی عطا کٔرمٕژ۔ حالانکہ مےٚ ییٚمہِ ساتہٕ گۄڈٕنِکۍ لَٹہِ وٕچھ، مےٚ دوٚپ، پَے چھا خبر کُس عام اِنسان کُس چھُ، کیٛاہ چھُ۔ چھُنہ گۄڈٕنٮ۪تھ وٕچھنہٕ سۭتۍ گژھان اِنسانَس پَے چھا کُس چھُ، کیٛاہ چھُ۔ تہٕ بہرحال واریاہ اصل مقبول صٲب، کتھِ منٛز تہِ نرمی، کتھ تہِ کران واریاہ لوٚتۍ لوٚتۍ کران کتھ۔ امے موٗجوٗب چھُ یِوان وننہٕ کہِ ہے آدم بستن منٛز چھُ سِر آسان۔ تہٕ مقبول صٲبٕنۍ أسۍ چھِ أہنٛدۍ واریاہ مشکوٗر، شُکر گُزار یِمو تشریٖف۔ اور بیٚیہِ یوٗتاہ تہِ اَسہِ پیش پیش کرو، انشاءاللہ الرحمن یِمن مدد، یُس زن یہِ کِتاب چھِ، یِم چھِ کِتابہِ ذٔریعہٕ دِوان پیغام لُکن اصلُک۔ تہٕ بہرحال، یِم چھِ یِمو ؤنۍ کینٛہہ شعر حظ۔ تہٕ أسۍ چھِ کران گُزٲرِش تِمن، یِم زن یِم بوزن یا یِمن نِش یِم پنُن کینٛہہ چیٖز انن، یِم شعر و شٲعری انن۔ تہٕ یِم کٲم، تتھ گژھن تِم کِتٲبی شکل اصل پٲٹھۍ۔ اگر نَے کانٛہہ دِتھ ہیٚکہِ، تِم تہِ گژھن برونٛٹھ کُن وَنان حظ، أسۍ ہٮ۪کو نہٕ اَتھ کِتٲبی شکل دِتھ کِہیٖنۍ تہِ۔ بہرحال، أسۍ چھِ مقبول صٲبٕنۍ واریاہ شُکر گُزار۔ أسۍ کرو بیٚیہِ لٹہِ تۄہہِ سۭتۍ سمکھو أسۍ بیٚیِس أکِس پروگرامس منٛز۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت، مقبول صٲبس تہِ تھٲیِن سلامت، مسکیٖن صٲبس تہِ تھٲیِن سلامت، اور سٲنِس بیٚیِس أکِس سٲتھی گۄلاب خان، أمِس تہِ تھٲیِن اللہ تعالیٰ سلامت، یُس زن ویٖڈیو تُلن وول، أمِس تہِ تھٲیِن سلامت۔ اور بہٕ چھُس گُزٲرِش کران سارنٕے پننٮ۪ن دوستن احبابن، تِم کرن یتھ چینلہِ یِمن سبسکرایب کرنَے آسہِ، تِم کرن سبسکرایب، لایک کرن، کمنٹ کرن اور کمنٹن منٛز ونن کہِ کِتھۍ ویٖڈیو چھِو تُہۍ پسنٛد کران، تِمے ہاوو أسۍ تۄہہِ۔ اور أسۍ چھِ کٔشیٖرِ وادی منٛز نژان مُختٔلِف علاقن منٛز، تِم ویٖڈیو تہِ چھِ أسۍ ہاوان حظ، یِم زیارتہٕ چھِ، تِم ویٖڈیو تہِ چھِ أسۍ تۄہہِ تام واتناونٕچ کوٗشِش کران۔ اور غریٖب مسکیٖن آسہِ کینٛہہ، تٔمِس تام تہِ چھِ أسۍ واتنٕچ کوٗشِش حظ کران۔ اور کمنٹس منٛز گژھِ لیکھُن کہِ اَسہِ کِتھۍ ویٖڈیو چھِ ضروٗرت یا کٕمن ویٖڈیون ہٕنٛز چھِ اَسہِ ضروٗرت، کٕم چھِ اَسہِ زیادٕ پسنٛد یِوان، أسۍ کرو تِم اپلوڈ حظ۔ اور یہِ گژھِ سانہِ خٲطرٕ تہِ دُعا کرُن، پوٗرٕ اُمت مسلم خٲطرٕ گژھِ دُعا کرُن۔ اور بیٚیہِ چھِ اَسہِ سانہِ پوٗرٕ ٹیٖم کہِ طرفہٕ چھِ اَسہِ یِہے گُزٲرِش والدینن کہِ تِم کرن پننٮ۪ن یِم زن بچہِ چھِ، یِم زن غلط غلط نشیٖلی نشس کُن چھِ لٔگمٕتۍ حظ، ڈرگسس کُن چھِ لٔگمٕتۍ، پنٕنۍ بچہِ کرو کنٹرول، پننہِ کورِ کرو کنٹرول، شراب نِش تھاوو پنٕنۍ بچہِ دوٗر۔ اصل یُس زن مقصد چھُ سورُے امیُک چھُ یی مُدعا تہٕ مقصد کہِ ہر کانٛہہ نفر گژھِ رٕژن رٕژن کامٮ۪ن کُن کرُن حظ۔ اگر کانٛہہ شعر ونہِ، کانٛہہ چھُ لیکھن وول، کانٛہہ چھُ بوزن وول، بہرحال اللہ تعالیٰ دِنۍ اَسہِ زیادٕ وننہٕ بوزنہٕ کھۄتہٕ دِیِن عمل کرُن توفیٖق۔ أسۍ کرو بیٚیِس أکِس مُلاقاتس منٛز، بیٚیِس أکِس پروگرامس منٛز تۄہہِ سۭتۍ مُلاقات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔